چلیے ماے ڈِیَر سٹوٗڈنٹس، أزکِس یَتھ ویٖڈیوَس منٛز کرو بیٛاکھ اکھ اِمپاٹنٹ ٹاپِک ڈِسکس۔ یعنی یُس زن أزیُک ٹاپِک چھُ مےٚ سِلیکٹ کوٚرمُت، سُہ چھُ مےٚ تُہنٛدِ میتھمیٹکسُک چیپٹر نمبر 12، یَتھ زن ناو چھُ Areas Related to Circles. My dear students, اَتھ چیپٹرس منٛز چھِ أسۍ کینٛژن فارمولاہن ہُنٛد یوٗز کران۔ تِم فارمولا کیٛاہ چھِ؟ ؤلِو بوٗزِو تِم فارمولا کیٛاہ چھِ۔ مگر اَمہِ برٛونٛہہ وَنہٕ بہٕ تۄہہِ، اَتھ چیپٹرس منٛز چھِ کینٛہہ اِمپاٹنٹ کنسپٹ۔ یعنی اگر زن کتھ کرو، گۄڈٕنیُکُے اِمپاٹنٹ چیٖز، یعنی آرک معنی کیٛاہ گوٚو، تہٕ یُس زن یہِ لینگتھ آف آرک چھِ، یہِ کِتھ پٲٹھۍ چھِ أسۍ ڈِٹرمایِن کران۔ نمبر 2، سیکٹر کیٛاہ گوٚو تہٕ اَمہِ سیکٹرُک ایریا کِتھ پٲٹھۍ چھِ ڈِٹرمایِن کران۔ مگر عام سٹوٗڈنٹن چھُ کنفیوٗجن گژھان کہِ ییٚمہِ ساتہٕ زن أسۍ ایریا آف سیگمنٹ چھُ آسان ڈِٹرمایِن کرُن، یہِ ایریا آف سیگمنٹ کِتھ پٲٹھۍ کرون أسۍ ڈِٹرمایِن۔ ماے ڈِیَر سٹوٗڈنٹس، بہٕ وَنہٕ تۄہہِ ییٚتٮ۪ن اکھ شارٹ کٹ۔ کیٛاہ چھُ سُہ شارٹ کٹ؟ ؤلِو بوٗزِو سُہ شارٹ کٹ کیٛاہ چھُ۔ مگر اَمہِ برٛونٛہہ وَنہٕ بہٕ تۄہہِ گۄڈٕ ساروی کھۄتہٕ اِمپاٹنٹ چیٖز ییٚتٮ۪ن کہِ اگر زن ییٚتٮ۪ن کرو کتھ أسۍ، یعنی آرک معنی کیٛاہ گوٚو؟ یعنی اگر کتھ کرو آرک معنی کیٛاہ گوٚو، تۄہہِ آسہِ پوٚرمُت یا تۄہہِ ووٚن تہِ مےٚ اَمہِ کِس اِنٹروڈکشن پارٹس منٛز کہِ آرک معنی کیٛاہ گوٚو۔ یعنی آرک معنی ہسا گوٚو یعنی پارٹ آف اے سرکل۔ یعنی اگر زن یہِ سورُے سرکل نِمن بہٕ، اگر زن مےٚ یہِ پارٹ نیوٗ اَمیُک، اَتھ کیٛاہ وَنو أسۍ؟ یہِ ہسا گٔے آرک۔ یعنی continuous part of a circle is called an کیٛاہ؟ ماے ڈِیَر سٹوٗڈنٹس، آرک۔ اچھا، یعنی اگر بہٕ یَتھ آرکہِ تھاوٕ ناو ییٚتٮ۪ن AB، حالانکہِ یہِ تہِ بنے اکھ آرک، ییٚتٮ۪ن اگرے کتھ کرو بیٛاکھ آرک، یعنی APB، یۄس زن یعنی لۄکٕٹ آرک چھِ، that is known as minor arc، تہٕ یۄس زن یہِ چھُ یعنی آرک APB، اَتھ چھِ أسۍ وَنان ماے ڈِیَر سٹوٗڈنٹس کیٛاہ؟ Major arc. یِتھے پٲٹھۍ اگر کتھ کرو، یعنی ماے ڈِیَر سٹوٗڈنٹس، یِتھے پٲٹھۍ اگر زن کتھ کرو کمِچ، سیکٹر معنی کیٛاہ گوٚو؟ سیکٹر کیٛاہ گوٚو؟ یعنی یہِ تہِ ہسا گوٚو پارٹ آف the circle, مگر یہِ چھُ آسان باؤنڈ کٔرِتھ کیٛاہ؟ یعنی دۄیو ریڈیایو سۭتۍ، بیٚیہِ کمہِ سۭتۍ؟ بیٚیہِ آرکہِ سۭتۍ۔ اگر زن ییٚتٮ۪ن ییٚمہِ پارٹٕچ کتھ کرو أسۍ، اتھ کیٛاہ ونو أسۍ؟ اتھ ونو أسۍ ماے ڈِیَر سٹوٗڈنٹس سیکٹر۔ یِتھے پٲٹھۍ یعنی اگر زن وٕچھو یتھ منٛز، یعنی یہِ part, that is minor sector، اگر زن یہِ پارٹ وٕچھو، اتھ ونو أسۍ میجر سیکٹر۔ اگر یِتھے پٲٹھۍ کتھ کرو سیگمنٹٕچ، سر سیگمنٹ کیٛاہ گوٚو؟ اگر زن بہٕ سرکل نِمن، اتھ سرکلس ترٛاوٕ بہٕ اکھ کارڈ، اکھ کارڈ اکھ ترٛاوٕ بہٕ۔ اگر تُہۍ ییٚتٮ۪ن وٕچھِو یہِ پارٹ امہِ سرکلُک، یعنی یُس زن باؤنڈ چھُ کٔرِتھ امہِ کارڈٕ سۭتۍ، بیٚیہِ کمہِ سۭتۍ؟ آرکہِ سۭتۍ، یُس زن یِمن درمیان یہِ ریجن چھُ، that is known as کیٛاہ؟ یعنی سیگمنٹ آف اے سرکل۔ ییٚتٮ۪ن تہِ اگرے کتھ کرو، یعنی ایک تو چھوٹا والا بن گیا، ایک تو کیا، یعنی بڑا والا بن گیا۔ یہ جو چھوٹا پورشن ہے، اتھ کیٛاہ ونو أسۍ؟ It is known as کیٛاہ؟ Minor segment. اگر ییٚمہِ پارٹٕچ کتھ کرو، that is major segment. مگر ماے ڈِیَر سٹوٗڈنٹس، ییٚتٮ۪ن یعنی کتھ ٹایپس پٮ۪ٹھ چھُ اتھ چیپٹرس منٛز تۄہہِ کوسچن آسان؟ یعنی کُنہِ ساتہٕ آسہِ تۄہہِ ڈِٹرمایِن کرُن یعنی ایریا آف the sector, کُنہِ ساتہٕ آسہِ ڈِٹرمایِن کرُن لینگتھ آف آرک، یا کُنہِ ساتہٕ آسہِ تۄہہِ ڈِٹرمایِن کرُن یعنی ایریا آف the segment. ساروی کھۄتہٕ گۄڈٕنیُکُے اِمپاٹنٹ چیٖز، یعنی when we have to determine area of sector، یعنی گۄڈٕنِچ اِمپاٹنٹ فارمولا کیٛاہ چھِ ییٚتٮ۪ن؟ یعنی اگر زن اَسہِ ایریا آف سیکٹر آسہِ ڈِٹرمایِن کرُن، اگر زن ایریا آف سیکٹر آسہِ ڈِٹرمایِن کرُن، اگر زن بہٕ ییٚتٮ۪ن نیوٗ یعنی سیکٹر، سیکٹر نیوٗ مےٚ، یہِ اینگل نیوٗ مےٚ تھیٹا، تھیٹا یعنی AOB یُس زن اینگل چھُ، that is theta. اگر زن ییٚمہِ سیکٹرُک ایریا آسہِ مےٚ ڈِٹرمایِن کرُن، یہِ کمہِ سۭتۍ چھِ أسۍ کران؟ یہِ چھِ أسۍ کران اَکہِ فارمولا سۭتۍ، یعنی theta upon 360 into pi r square۔ مگر اکھ اِمپاٹنٹ چیٖز، سر یہِ تھیٹا کیٛاہ چھُ ییٚتٮ۪ن؟ یہِ تھیٹا چھُ ییٚتٮ۪ن، یعنی یُس زن یہِ اینگل AOB چھُ، یہِ سینٹرل اینگل یُس زن چھُ، یہِ ہسا چھُ اَتٮ۪ن، یعنی أتھۍ تھوٚو مےٚ ناو تھیٹا۔ اگر تھیٹا آسہِ 30 ڈگری، ییٚتٮ۪ن دِمو تیٚلہِ 30 ڈگری ویلیو، یا 45 آسہِ، یا what ever کیٛاہ تہِ آسہِ، اَتٮ۪ن دِموس تھیٹاہس ویلیو۔ ہاں، اگر زن وۄنۍ آرٕچ کتھ کرو، سر آر معنی کیٛاہ گوٚو؟ آر معنی گوٚو ماے ڈِیَر سٹوٗڈنٹس، یعنی ریڈیس۔ ہاں، کُنہِ ساتہٕ یی یِتھ پٲٹھۍ تہِ کوسچن، یعنی کر سا ڈِٹرمایِن ژٕ ایریا آف میجر سیکٹر۔ اگر زن مےٚ ییٚتٮ۪ن نیوٗ اینگل کیٛاہ؟ تھیٹا، یعنی this is known as minor sector، یُس زن یہِ پارٹ چھُ، that is the major sector۔ ہاں، کُنہِ ساتہٕ یی یہِ تہِ تۄہہِ کوسچن، یہِ تہِ یی کوسچن، سر اَسہِ چھُ area of major sector determine کرُن، یہِ کِتھ پٲٹھۍ کرو أسۍ؟ أسۍ کرو سیم فارمولا، صرف چھُ مےٚ، یعنی when we have to determine the area of major sector، مےٚ چھُ ژھانڈُن صرف کیٛاہ؟ تھیٹا۔ اگر ییٚمہِ اینگلٕچ کتھ کرو، یہِ کوٗتاہ آسہِ تیٚلہِ؟ یہِ آسہِ 360 ماینس تھیٹا، یعنی بہٕ کیٛاہ لیکھٕ تیٚلہِ فارمولا؟ بہٕ لیکھٕ 360 ماینس تھیٹا، اور اپان میں کیا آئے گا مائی ڈیئر اسٹوڈنٹس؟ اپان میں آئے گا کیا؟ یعنی 360 اور انٹو میں کیا آئے گا؟ پائی are square. ییٚمہِ فارمولا سۭتۍ ہٮ۪کو أسۍ area of major sector determine کٔرِتھ۔ مگر بیٛاکھ اکھ اِمپاٹنٹ چیٖز تھاوٕ بہٕ تۄہہِ ییٚتٮ۪ن یاد، اگر تھیٹا آسہِ ییٚتٮ۪ن کوٗتاہ، یعنی اگر زن یہِ تھیٹا آسہِ ییٚتٮ۪ن 30 ڈگری، سر میجر سیکٹر خٲطرٕ کیٛاہ بنہِ تیٚلہِ؟ یعنی تھیٹا 360 ماینس یعنی 30 ڈگری، اَتٮ۪تھ نیرِ مےٚ theta for the major sector. چلیے، اَمہِ پتہٕ بیٛاکھ اکھ اِمپاٹنٹ چیٖز، سر وۄنۍ اگر مےٚ ایریا آف سیگمنٹ آسہِ ڈِٹرمایِن کَرُن۔ یہِ ایریا آف سیگمنٹ کِتھ پٲٹھۍ کَرٕ بہٕ ڈِٹرمایِن؟ حالانکہِ مےٚ ووٚن تۄہہِ گۄڈٕ اَمہِ برونٛہہ کنسیپٹ کہِ یہِ سیگمنٹ معنی کیٛاہ گوٚو۔ وۄنۍ چھُ دوٚیِم اِمپاٹنٹ چیٖز کہِ اَمہِ سیگمنٹُک ایریا کِتھ پٲٹھۍ کَرٕ بہٕ ڈِٹرمایِن۔ بہٕ وَنہٕ تۄہہِ یعنی الگ الگ فارمولا، یعنی کَتٮ۪ن کُس فارمولا کَرو یوٗز أسۍ یہِ سیگمنٹُک ایریا ڈِٹرمایِن کرنہٕ خٲطرٕ۔ ماے ڈِیَر سٹوڈنٹس، اگر زَن ییٚتٮ۪ن نِمَن بہٕ یعنی اینگل AOB چھُ، یعنی یہِ نیوٗ مےٚ تھیٹا۔ اگر ییٚمہِ اینگلٕچ کَتھ کَرو، چلے یہِ مون مےٚ، یہِ ہسا چھُ تھیٹا۔ اچھا، یہِ کیٛاہ بَنیو تیٚلہِ؟ یہِ بَنیو سیگمنٹ۔ سر، اَمہِ سیگمنٹُک ایریا کِتھ پٲٹھۍ کَرو ڈِٹرمایِن؟ اگر تُہۍ ییٚتٮ۪ن وٕچھِو، یعنی اَمہِ سیگمنٹُک ایریا کِتھ پٲٹھۍ کَرٕ بہٕ ڈِٹرمایِن؟ سِمپل، یعنی أسۍ کیٛاہ کَرو کٲم؟ أسۍ کَرو یَتھ، یُس زَن یہِ سیکٹر بَنیو، یعنی یُس زَن یہِ سیکٹر بَنیو ییٚتٮ۪ن، اَتھ سیکٹرس کیٛاہ کَرٕ بہٕ؟ ماینس، تہٕ اَتہِ گژھِ مےٚ get area of segment. Simple, یعنی أسۍ کَرو تیٚلہِ کٲم ییٚتٮ۪ن، یُس زَن ماے ڈِیَر سٹوڈنٹس یہِ سیکٹر چھُ، اَتھ کَرٕ بہٕ ییٚتٮ۪ن ماینس، اَمہِ ٹرائنگلہِ ہُنٛد ایریا کَرٕ بہٕ ماینس، تہٕ اَتہِ گژھِ مےٚ get area of this segment. ہاں، یہِ کُس سیگمنٹ چھُ؟ بہٕ چھُس کَتھ کَران ماینر سیگمنٹٕچ کَتھ چھُس بہٕ ماے ڈِیَر سٹوڈنٹس کَران۔ ہاں، کُنہِ ساتہٕ تۄہہِ گژھِ نہٕ یہِ تہِ گژھُن کنفیوٗجن کینٛہہ، سر، اگر بورڈ ایگزامس منٛز یی مےٚ پرٛژھنہٕ، ژٕ کر سا ایریا آف سیگمنٹ، مےٚ چھا ماینر سیگمنٹُک ایریا کَرُن ڈِٹرمایِن کِنہٕ مےٚ چھُ ایریا آف میجر سیگمنٹُک ایریا کَرُن ڈِٹرمایِن؟ سِمپل، یعنی ییٚمہِ ساتہٕ نہٕ مینشن آسہِ کٔرِتھ کینٛہہ، تُہۍ ہیٚکِو تیٚلہِ کٔرِتھ، یعنی تۄہہِ چھُ تیٚلہِ کَرُن کَمیُک area determine? Area of minor segment. ییٚتٮ۪ن کٔرِو گۄڈٕ کنسیپٹ تُہۍ ماے ڈِیَر سٹوڈنٹس کلیئر۔ ہاں، یعنی تَوَے لیوٚکھ مےٚ ییٚتٮ۪ن area of sector minus area of triangle. مگر تۄہہِ آسہِ پوٚرمُت کہِ یُس زَن ٹرائنگل چھُ الگ، یعنی ٹرائنگلن ہٕنٛدِ خٲطرٕ چھِ أسۍ الگ الگ فارمولا کران۔ ہاں، تۄہہِ چھُ ناینتھس منٛز یہِ تہِ پوٚرمُت کہِ اگر زَن اِکوِلیٹرل ٹرائنگل آسہِ، اَتھ کِتھ پٲٹھۍ کَرو أسۍ ایریا ڈِٹرمایِن؟ اگر آیسوسِلس ٹرائنگل آسہِ، تَتھ کِتھ پٲٹھۍ کَرو أسۍ ایریا ڈِٹرمایِن؟ اگر رائٹ اینگل ٹرائنگل آسہِ، اَتھ کِتھ پٲٹھۍ کَرو أسۍ ایریا ییٚتٮ۪ن یعنی ڈِٹرمایِن؟ مگر گۄڈٕ وَنہٕ بہٕ تۄہہِ اَکھ جنرل فارمولا، یۄس زَن تُہۍ ماے ڈِیَر سٹوڈنٹس ییٚتٮ۪ن ہیٚکِو یوٗز کٔرِتھ۔ یعنی تۄہہِ آسہِ پَے کہِ اگر زَن یۄس زَن یہِ ٹرائنگل چھِ، یعنی اگر اَمہِ ٹرائنگلہِ ہٕنٛز کَتھ کَرو، سر، یہِ کۄس ٹرائنگل چھِ؟ یہِ چھِ آیسوسِلس ٹرائنگل۔ تِکیٛازِ اگر ییٚمہِ ٹرائنگلہِ ہٕنٛز کَتھ کَرو، یعنی OA is equal to OB, this is equal to R, then we can say that، یعنی یۄس زَن یہِ ٹرائنگل AOB چھِ، یعنی یۄس زَن ٹرائنگل AOB چھِ، یہِ کۄس ٹرائنگل چھِ ماے ڈِیَر سٹوڈنٹس؟ یہِ چھِ آیسوسِلس ٹرائنگل۔ ہاں، بیٛاکھ اکھ اِمپاٹنٹ چیٖز وَنہٕ بہٕ تۄہہِ ییٚتٮ۪ن، اگر تۄہہِ ٹرائگونومیٹری منٛز آسہِ یاد، یعنی اگر زٕ سایڈس آسن اَسہِ نِش گِوٕن، اگر زٕ سایڈس آسن اَسہِ نِش گِوٕن، فار ایگزامپل یہِ سایڈ تہٕ یہِ سایڈ چھُ مےٚ گِوٕن، پتہٕ آسہِ مےٚ اَمہِ ٹرائنگلہِ ہُنٛد ایریا ڈِٹرمایِن کَرُن۔ فار ایگزامپل اگر بہٕ یہِ نِمن A، یہِ نِمن B، یہِ چھُ ییٚتٮ۪ن تھیٹا، یہِ اینگل چھُ ییٚتٮ۪ن تھیٹا، اَمیُک ایریا کِتھ پٲٹھۍ کَرٕ بہٕ ڈِٹرمایِن؟ یعنی half of half AB into sine theta. یعنی اگر مےٚ ییٚمیُک ایریا چھُ ڈِٹرمایِن کَرُن، بہٕ ہٮ۪کہٕ تیٚلہِ سِمپلی یوٗز کٔرِتھ فارمولا کیٛاہ؟ یعنی half AB into sine theta. اچھا، یِتھَے پٲٹھۍ اگر زَن ییٚتٮ۪ن کَتھ کَرو وۄنۍ اَمہِ ٹرائنگلہِ ہٕنٛز، گۄڈٕنیُکُے چیٖز، یعنی گۄڈٕ کَرو area of sector determine, this is equal to theta upon 360، اور کیا آئے گا my dear students? Pi r square. اگر زَن وۄنۍ ٹرائنگلہِ ہٕنٛز کَتھ کَرو، یعنی أسۍ لیکھو گۄڈٕ ہاف، ییٚتٮ۪ن تہِ اگرے کَتھ کَرو، same is the case here، یعنی زٕ سایڈس چھِ مےٚ نِش گِوٕن، سُہ کیٛاہ بَنہِ تیٚلہِ؟ سُہ بَنہِ ماے ڈِیَر سٹوڈنٹس R square, یعنی A تہِ نِمن R، B تہِ نِمن بہٕ R، سُہ بَنہِ R square, بیٚیہِ کیٛاہ؟ یعنی ساین تھیٹا۔ یہِ فارمولا تہِ ہٮ۪کہٕ بہٕ ییٚتٮ۪ن یوٗز کٔرِتھ، یعنی اَمہِ ٹرائنگلہِ ہُنٛد ایریا ڈِٹرمایِن کرنہٕ خٲطرٕ۔ اَمہِ پتہٕ بیٛاکھ اکھ اِمپاٹنٹ چیٖز، وۄنۍ چھُ ییٚتٮ۪ن بیٛاکھ اکھ اِمپاٹنٹ کوسچن، سر، وۄنۍ اگر زَن یہِ ٹرائنگل آسہِ، کۄس ٹرائنگل؟ یعنی اگر یہِ ٹرائنگل آسہِ ییٚتٮ۪ن سر اِکوِلیٹرل ٹرائنگل، سر، اگر زَن ٹرائنگل آسہِ کۄس ٹرائنگل؟ یعنی اِکوِلیٹرل ٹرائنگل، تیٚلہِ کِتھ پٲٹھۍ کرو أسۍ یہِ ایریا ڈِٹرمایِن؟ تیٚلہِ کیٛاہ کرو کٲم؟ یعنی اگر زَن وۄنۍ تھیٹا آسہِ ییٚتٮ۪ن 60 ڈگری، تیٚلہِ وَنہٕ بہٕ یۄس زَن یہِ ٹرائنگل چھِ، یہِ ہسا چھِ اِکوِلیٹرل ٹرائنگل، تہٕ اَسہِ چھِ پتہ یُس زَن اِکوِلیٹرل ٹرائنگل ایریا چھُ، that is equal to کیٛاہ؟ یعنی square root 3 upon 4 into a square. What is a? A وَنہٕ بہٕ سایڈ، یا وَنہٕ بہٕ سایڈ سکویر۔ یعنی تیٚلہِ کیٛاہ کَرٕ بہٕ کٲم؟ بہٕ لیکھٕ تیٚلہِ یعنی theta upon 360، theta upon 360 into pi r square minus کیٛاہ کَرٕ بہٕ؟ ماینس کَرٕ بہٕ سکویر روٗٹ 3 بائی 4 انٹو کیٛاہ کَرٕ بہٕ my dear students? یعنی a square, where a is the، یعنی یُس زَن a چھُ، a چھُ اَتہِ ریپرزینٹ کران اَمہِ ٹرائنگل سایڈ۔ مگر یہِ فارمولا کَرٕ بہٕ تیٚلہِ، ییٚمہِ ساتہٕ زَن یہِ ٹرائنگل آسہِ کۄس ٹرائنگل، یعنی یہِ آسہِ تیٚلہِ کۄس ٹرائنگل؟ یہِ آسہِ اِکوِلیٹرل ٹرائنگل۔ ہاں، بیٛاکھ اکھ اِمپاٹنٹ چیٖز، وۄنۍ اگر زَن ٹرائنگل آسہِ کۄس، یعنی اگر زَن رائٹ اینگل ٹرائنگل آسہِ، یعنی اگر تھیٹا آسہِ 90 ڈگری، تۄہہِ آسہِ پوٚرمُت کہِ یۄس زَن رائٹ اینگل ٹرائنگل چھِ آسان، اَمیُک ایریا چھِ أسۍ ڈِٹرمایِن کران my dear students half into base into height۔ تیٚلہِ کیٛاہ بَنہِ؟ یعنی تیٚلہِ لیکھٕ بہٕ theta upon 360 pi r square minus، minus کیا آئے گا بیٹا؟ یعنی ماینس یی تیٚلہِ 1 اپان 2، 1 اپان 2، بیٚیہِ کیٛاہ یِیَس تیٚلہِ؟ بیٚیہِ یی ماے ڈِیَر سٹوڈنٹس، یعنی سیوٚدُے ہٮ۪کو لیکھِتھ بیس انٹو ہایٹ۔ سُے ہیٚکِو تُہۍ لیکھِتھ، یعنی R into R, that is کیٛاہ؟ R square. یعنی مگر یہِ ہٮ۪کو تیٚلہِ کٔرِتھ، ییٚمہِ ساتہٕ زَن یہِ ٹرٛینٛگل آسہِ کۄس؟ ییٚمہِ ساتہٕ یہِ ٹرٛینٛگل آسہِ رایٹ اینٛگل ٹرٛینٛگل۔ مگر تُہنٛدِ خٲطرٕ بیٛاکھ اکھ اِمپاٹنٹ کوسچن، سر، وۄنۍ اگر زَن یہِ اینٛگل آسہِ یعنی 120، سر، مےٚ چھُنہٕ یہِ 120 ڈگری اینٛگل، یعنی میتھ ییٚمہِ ساتہٕ بہٕ ٹرٛایگنومیٹری چھُس پران، یعنی ٹرٛایگنومیٹرک ٹیبلس منٛز چھُنہٕ مےٚ 120 ڈگری اینٛگل تَتہِ مٮ۪نشن کٔرِتھ کینٛہہ۔ تَتہِ چھُ چوٗنٛکہِ یعنی 0 ڈگری، 30 ڈگری، 45 ڈگری، 60 ڈگری تہٕ بیٚیہِ چھُ 90 ڈگری۔ تَتھ صوٗرتس منٛز کیٛاہ کٔرِو تُہۍ؟ تَتھ صوٗرتس منٛز کیٛاہ کٔرِو تُہۍ، my dear students? تَتٮ۪ن کَرو تیٚلہِ کٲم، یعنی بہٕ لیکھٕ بیٚیہِ تہِ تھیٹا اپان 360 پائی are square, اور ماینس میں کیٛاہ آئے گا، my dear students? تیٚلہِ لیکھٕ بہٕ R square sine theta upon 2 cos theta upon 2۔ یہِ فارمولا ہیٚکِو تُہۍ تیٚلہِ یوٗز کٔرِتھ، ییٚمہِ ساتہٕ زَن اینٛگل آسہِ 120۔ سر، أسۍ کیٛازِ کَرو یہِ فارمولا یوٗز؟ چوٗنٛکہِ 120 ڈگری اینٛگل یُس زَن چھُ آسان، تَتھ مُتعلِق چھُنہٕ تۄہہِ آسان پوٚرمُت کلاس 10تھس منٛز کینٛہہ۔ حالانکہِ ییٚمہِ ساتہٕ تُہۍ کلاس 11تھس گٔژھِو دٲخِل، تَتہِ پٔرِو تُہۍ اکھ اِمپاٹنٹ فارمولا، یُس زَن ساین 2 تھیٹا چھُ آسان، that is equal to twice sine theta cos theta۔ سُے کنسپٹ کوٚر مےٚ ییٚتٮ۪ن، my dear students, use.